يُس تُہۍ عام حدیث مبارک آسِوٕ بوٗزمُت ییٚمہِ ساتہٕ تشریف اوٚن مِمبَرِ مُبارکَس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم سُنن ترمذی ابواب الدعوات کے حوالہ راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ یہ حدیث مبارک چھُ واریاہ زیادٕ طویل مگر یُس ماہ رمضانَس اندر حِص چھُ اتھ حدیث مبارکَس بہٕ کَرٕ سُے یوت کوٹ ییٚمہِ ساتہٕ أمۍ تشریف اوٚن صاحبِ معراج محمد رسول اللہ صلی اللہ علیہ وسلم اما ییٚمہِ ساتہٕ مِمبرَس نزدیٖک وٲتۍ پایہِ مبارک ترٛوو گۄڈنِکِس پایَس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم اما معموٗلَس اندر گٔے تبدیٖلی زبٲنہِ مُبارکَس پٮ۪ٹھ الفاظِ مُبارک آمیٖن ترٛیٚیہِ لَٹہِ چھِ یِمَے کلمات دوران محمد رسول اللہ صلی اللہ علیہ وسلم مگر ییٚمہِ ساتہٕ واز لوٚگ پَرُن ییٚمہِ ساتہٕ نصیٖحت لٲج کَرٕنۍ کایناتٕکۍ اِمام محمد رسول اللہ صلی اللہ علیہ وسلم میانیو یارو یہِ اوس جبریٖل آمُت علیہ الصلوٰۃ والسلام یہِ اوس جبریٖل علیہ الصلوٰۃ والسلام دُعا کَران آمیٖن اوس کَران تُہُنٛد اِمام سون اِمام کایناتُک اِمام محمد رسول اللہ صلی اللہ علیہ وسلم کیٛاہ حظ اوس وَنان کُم کلمات اوس دوہراوان رغم عن فرجل دخل علیہ رمضان یِم کلمات اوس پنٛنہِ زبانہِ مُبارک دوہراوان محمد رسول اللہ ییٚمۍ لوٚب ماہِ رمضان ییٚمۍ پَنٕنہِ زندگی اَندر ماہِ رمضان لوٚب فلم یغفر له پَتہٕ توٚگُس نہٕ پَنٕنٮ۪ن گۄنہَن مغفرت کَرناوُن پَتہٕ توٚگُس نہٕ اللہ تعالیٰ سٕنٛدۍ دربار زارو کَتار وَدُن پَتہٕ توٚگُس نہٕ اللہ تعالیٰ سٕنٛدۍ دربار آواز لایِنۍ عرشہِ والہِ بہٕ چھُس لاچار بہٕ چھُس گۄناہگار بہٕ چھُس آبدار آمُت چٲنِس دربارَس اَندَر بہٕ چھُس گۄناہگار آمُت چٲنِس دربارَس اَندَر پَروردِگار یَتھ ماہِ رمضانَس اَندَر کٔر سانٮ۪ن گۄنہَن مغفرت آمیٖن یا رب العالمین فلم یغفر له اَمہِ پَتہٕ توٚگُس نہٕ پَنٕنٮ۪ن گۄنہَن مغفرت کَرناوُن کینٛہہ یہِ صاحب گٔژھِن تباہ و برباد یہِ صاحب گٔژھِن خاک آلوٗدٕ دعا چھُ کَرُن جبریٖل علیہ الصلوٰۃ والسلام آمیٖن چھُ کَرُن محمد رسول اللہ صلی اللہ علیہ وسلم وۄنۍ وٕچھو ژٕ دوٚپُکھ پنٛنِس کِردارَس پٮ۪ٹھ ترٛاوو نظر ژٕ مےٚ کۭژاہ چھِ ماہِ رمضانَس اَندَر تہِ عمل کارا کۭتیاہ کَرَن وٲلۍ بَنے أسۍ اَسہِ پوٚرا ماہِ رمضانَس اَندَر قرآن اَسہِ بَنے قیام لایِل کَرَن وٲلۍ أسۍ بَنے یَتھ تہجوٗدَس اَندَر وَدَن وٲلۍ أسۍ بَنے قیام لایِلَس اَندَر وَدَن وٲلۍ أسۍ بَنے یَتھ ماہِ رمضانَس اَندَر رٲژ اَندَر دۄہلہِ اَندَر اللہ تعالیٰ سٕنٛدِس دربارَس اَندَر وَدَن وٲلۍ اللہ تعالیٰ سٕنٛدۍ دربار بَنے أسۍ مغفرتٕکۍ دروازٕ کھٹکھٹاوَن وٲلۍ میانیو رفیٖقو میانیو عزیٖزو بہتریٖن موقعہٕ چھُ آز گژھِ اَسہِ ماہِ رمضانَس اَندَر یِم مغفرتٕکۍ دروازٕ کھٹکھٹاوٕنۍ اللہ تعالیٰ سٕنٛدِس دربارَس اَندَر مگر اَسہِ کَتہِ آسہِ ییٚمہِ ماہِ رمضانٕچ قدٕر ییٚمِچ ماہِ رمضانٕچ قدٕر ٲس سانٮ۪ن سلفہٕ صالحیٖنَن رحیٖمَہُمُ اللہِ تعالیٰ عَلَیْہِم اَجمَعیٖن تِم ٲسۍ شٮ۪ن رٮ۪تَن کَران دُعا اللہ تعالیٰ سٕنٛدۍ دربار اَسہِ گوٚژھ یہِ ماہِ رمضان نصیٖب حظ گژھُن مگر ییٚمہِ ساتہٕ ماہِ رمضانَس اَندَر قدٕر ٲس کَران محنت ٲسۍ کَران تِلاوَتہِ قرآن ٲسۍ کَران ذِکر اذکار ٲسۍ کَران دعا ٲسۍ کَران اَمہِ پَتہٕ ٲسۍ شٮ۪ن رٮ۪تَن دُعا کَران اللہ تعالیٰ سٕنٛدۍ دربار تَتہِ ٲسۍ سٲری صحابتُ الکِبار رِضوان اللہ تعالیٰ علیہِم اجمعیٖن منٛگَن وٲلۍ بَنان اللہ تعالیٰ سٕنٛدِ دربارَس شٮ۪ن رٮ۪تَن پَتہٕ دُعا کَران ییٚمہِ ساتہٕ ماہِ رمضان اوس مۄکلان اَے عرشہِ والہِ یۄس اَسہِ ماہِ رمضانَس اَندَر محنت کٔرٕنۍ مَشقت کٔرٕنۍ تَراوی پٔرٕنۍ قیام لایِل کٔرٕنۍ دُعا کٔرِ ذِکر اذکار کٔرِ یَتھ ماہِ رمضانٕچ روزدٲری تھٲو یہِ کٔرۍزِ پنٛنہِ دربارُک قبوٗل پَروردِگار سون ماہِ سیام تہِ کَر پنٛنہِ دربارُک قبوٗل پَروردِگار سون ماہِ رمضان تہِ کَر پنٛنہِ دربارُک قبوٗل مگر سٲنۍ اَصلات کوٗتاہ ٲسۍ قرآن پَرُن تِم کوٗتاہ ٲسۍ یَتھ ماہِ رمضانَس اَندَر قرآن پَرُن پانہٕ کوٗتاہ اوس پَران قرآن محمد رسول اللہ صلی اللہ علیہ وسلم اَکھ دور اوس ختمہِ قرآن اوس کَران زِندگی مُبارکَس اَندَر ماہِ رمضانَس اَندَر محمد رسول اللہ صلی اللہ علیہ وسلم مگر ییٚمہِ ساتہٕ ٲخری وقت ووت